اَمیُک مقصد چھُ کہِ ولایت چھُ خداے سُنٛد حق، ولایت چھُ رسول سُنٛد حق، اور رسول تہِ ہیٚکہِ نہٕ پانس پتہٕ ولی خدا بنٲیِتھ کِہیٖنۍ۔ مگر ییٚلہِ خدا ونٮ۪س، بس اکُے چیٖز چھُس اعلان ہیٚکہِ کٔرِتھ۔ تۄہہِ بیٚیہِ پننِس پانس سٲنِس اہل و عیالس، پننِس اہل و عیالس، تمام مومنیٖنن تقوی الہی چھُس سفٲرِش کران، وصیت کران، نصیحت کران کہِ أسۍ کرو تقوی الہی اختیار۔ تقوی الہی اختیار کرنہٕ سۭتۍ چھُ انسانس خود بذات خود پانس فٲیدٕ، نہ کہِ پروردگار عالمس چھُ کانٛہہ فٲیدٕ یا نقصان۔ تقوی الہی کیٛاہ گوٚو؟ تقوی الہی گوٚو اکھ پروگرام، اکھ قانوٗن پننہِ زندگی خٲطرٕ استعمال کرُن۔ سُہ قانوٗن، ییٚمہِ قانوٗن سۭتۍ یہِ انسان، ییٚمہِ ساتہٕ انسانیت کِس منزلس منٛز دٲخل گژھِ، تَمہِ قانوٗن کہِ استعمال کرنہٕ سۭتۍ پتہٕ ییٚمہِ ساتہٕ پگاہ پروردگار عالم سٕنٛزِ بارگاہہِ منٛز واتہِ، تتہِ آسہِ نہٕ أمِس انسانس کٕہٕنۍ تہِ پکڑ، تِکیازِ أمۍ چھِ پنٕنۍ زندگی خداے تعالیٰ سٕنٛدِس قانوٗنس مُطابق گُزٲرمٕژ۔ یہِ گوٚو تقوی۔ کُل مِلا کر محرماتن نِش بچُن اور واجباتن پٮ۪ٹھ عمل کرُن۔ اور ییٚلہِ پتہٕ شانِ بندگی بڑان چھِ، ذوقِ بندگی بڑان چھُ، پتہٕ چھُ انسان واجباتن سۭتۍ سۭتۍ مستحباتن پٮ۪ٹھ تہِ عمل کران اور حرامس ترٛاونس سۭتۍ سۭتۍ مکروہات تہِ ترٛاوان۔ ژورے قانوٗن چھُ پروردگار عالمن، ژورِ طریٖقہٕ چھُ قانوٗنِ الہی، تقوی الہی انسانس استعمال کرُن۔ اکھ گوٚو واجب، بیٛاکھ گوٚو حرام، ترٛیٚیِم گوٚو مستحب، ژوٗرِم گوٚو مکروہ۔ اصل چھِ زٕ، اکھ چھُ واجب، بیٛاکھ چھُ حرام۔ یعنی انسان ترٛایہِ نہٕ کانٛہہ واجب اور انسان انہِ نہٕ انجام کانٛہہ حرام۔ یِم زٕ ذمہ دٲری چھِ انسانس یتھ دُنیاہس منٛز پروردگار عالمن ترٛایمٕژ۔ ذمہ دٲری، تکلیف یتھ أسۍ ونان چھِ شریعت کِس اصطلاحس منٛز، تکلیف چھُ أکِس بندے خدایس آمُت ترٛاونہٕ، ذمہ دٲری چھس آمٕژ ترٛاونہٕ کہِ سُہ کرِ واجباتن پٮ۪ٹھ عمل یتھ دُنیاہس منٛز، یِم خداے تعالیٰ ہن تٔمِس حُکم کٔرۍ انجام دِنہٕ خٲطرٕ، تِمن پٮ۪ٹھ کرِ عمل۔ یِمن متعلق پروردگار عالمن منع کوٚرنس، تِمو نِش روزِ دوٗر۔ اگر امہِ پتہٕ بندگی ہُنٛد شوق زیادَے پہن بڑٮ۪س، خداے تعالیٰ سُنٛد قانوٗن گژھٮ۪س راسخ دِلس منٛز، پتہٕ انہِ مستحبات تہِ تیٚلہِ انجام۔ حتیٰ کہِ ییٚمہِ ساتہٕ محرماتن نِش دوٗر روزنٕچ کوٗشِش کرِ اور محرماتن نِش روزِ دوٗر، پتہٕ کرِ مکروہاتن نِش تہِ پرہیز۔ بس انسان ییٚمہِ ساتہٕ یِتھ پٲٹھۍ پنٕنۍ زندگی گُزارِ، یہِ زندگی چھِ ونان، یہِ ہسا گٔے زندگی با تقوی، تقوی الہی زندگی چھِ أتھۍ ونان۔ محرم الحرامٕکۍ یِم ایامِ عزا آسنو تۄہہِ انشاءاللہ المستعان با تقوی، با پرہیزگٲری گُزٲرمٕتۍ۔ یِہوٚے چھُ اُمید کہِ تِکیٛازِ ییٚمہِ ساتہٕ تقوی الہیت بہارُک رٮ۪تھ چھُ یِوان، سُہ چھُ یِہوٚے عزادٲری۔ ییٚتھۍ منٛز چھُ اِنسان تقوی الہیَس پٮ۪ٹھ زیادٕ پَہَن عمل کران، کیٛازِ یَتھ منٛز چھُ براہ راست سرکار سید الشہداء علیہ الصلوۃ والسلام سٕنٛدۍ شہادتٕکۍ ایام، یتھ منٛز چھُ انسان کوٗشش کران کہِ یہِ سرکار سید الشہداء علیہ الصلوۃ والسلامن کربلہٕ کِس میدانس منٛز، کربلہٕ کِس ریگزارس منٛز انسانیت کہِ بچاو خٲطرٕ، انسانیت کہِ تحفظ خٲطرٕ انجام دیُت۔ تِمن سارنٕے پٮ۪ٹھ چھُ انسان یژھان امہِ ساتہٕ عمل کرٕنۍ۔ لہذا ایامِ عزا گُزٲرِو تۄہہِ۔ ایامِ عزا گُزارنس منٛز چھِ زٕ طریٖقہٕ۔ اکھ ایامِ عزا گُزارُن تِتھ کٔنۍ، یِتھ کٔنۍ امام حسین علیہ الصلوۃ والسلامن اسہِ فرموو۔ بیٛاکھ ایامِ عزا گوٚو تِتھ پٲٹھۍ گُزارُن، یِتھ پٲٹھۍ دُنیہٕکیو رسمو رٮ۪واجو ووٚن۔ یِم دُنیہٕکۍ رسمو رٮ۪واج ٲسۍ، اگر تِمن مُطابق گُزٲر، تیٚلہِ چھِنہٕ یہِ تقویٰ زندگی کِہیٖنۍ، نہ چھِ یہِ عزادٲری۔ اگر یہِ عزادٲری تِتھ پٲٹھۍ گُزٲر، یِتھ پٲٹھۍ امام حسین علیہ الصلوۃ والسلام اسہِ فرماوان چھُ، تیٚلہِ چھِ یہِ عزادٲری با تقویٰ عمل بنان۔ سرکار سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام مدینہ منٛز نیرنہٕ وِزِ پننہِ نیرنُک مقصد یِمن الفاظن منٛز بیان کران، فرماوان، "انی لم اخرج"، بہٕ نسا، یہِ نہ تۄہہِ میانٮ۪ن مانن والیو، میانیو عزادارو یہِ خیال آسیو کہِ تُہُنٛد حسین کوٚڑُکھ مدیٖنہٕ منٛز، یہِ گژھِ خیال کرُن۔ یِم چھِ عربی لُغتٕکۍ الفاظ آسان، یِمن چھِ بڑٕ سنگیٖن معنی آسان۔ یہِ چھُنہٕ کٲشُر کِہیٖنۍ، اَتھ چھُ عربی لینگویج انداز کرُن معنی۔ اکھ گوٚو اِنسان کڑون کُنہِ جایہِ زبردستی، بیٛاکھ گوٚو یوٗت فورس کروس دوٗرے، یہِ گژھِ مجبوٗر تہٕ ترٛایہِ پنٕنۍ جاے، ژَلہِ بیٚہہِ کُنہِ جایہِ ژوٗرِ، چھُنہ؟ اکھ اِنسانا چھُ، أمِس چھُ یِوان دُشمن براہ راست تلوار ہٮ۪تھ، تیٖر ہٮ۪تھ، نٲزٕ ہٮ۪تھ، کنہِ ہٮ۪تھ، یِم تہِ حملہٕ کرنہٕ خٲطرٕ اوزار استعمال چھِ یِوان کرنہٕ، تِم سٲری اوزار ہٮ۪تھ چھِ یِوان، کران چھُس حملہٕ، کڑان چھُس گرٕ منٛز، کڑان چھُس برطرف۔ بیٛاکھ طریٖقہٕ چھُ کڑنُک یہِ کہِ یوٗت ترٛاوو، فورس کروس پٮ۪ٹھٕ، ییٖژ سختی کرو الفاظو ہٕنٛدۍ ذٔریعہٕ یا دھمکی ہٕنٛدۍ ذٔریعہٕ کہِ اِنسان کھوژِ، اِنسانس گژھِ وہم پٲدٕ، اگر نہٕ بہٕ نیرٕ، میٲنِس نفسس پٮ۪ٹھ، میٲنِس ناموٗسس پٮ۪ٹھ، میٲنِس اولادس پٮ۪ٹھ گژھِ خدا نکردہ بے حرمتی۔ امہِ خوفہٕ تہِ چھُ نیران۔ امام عالی مقام علیہ الصلوۃ والسلام چھُ تۄہہِ تہٕ اَسہِ سمجھاونہٕ خٲطرٕ یہِ لفظ پیش کران، اے عزادارانِ سرکار سید الشہداء، بڑٕ غورٕ سان بوٗزِو یہِ لفظ کیٛاہ چھُ امام حسین علیہ الصلوۃ والسلام استعمال کران۔ فرماوان، لم اخرج، نہ آس بہٕ کڑنہٕ۔ تۄہہِ ما آسہِ پتہ تُہُنٛد حسین ابن علی علیہ الصلوۃ والسلام، تُہُنٛد مولا آو مدیٖنہٕ منٛزٕ کڑنہٕ؟ نہ، کڑنہٕ آے نہ۔ درٛاے کٲنٛسہِ ہٕنٛزِ دھمکی پٮ۪ٹھ حسین ابن علی علیہ الصلوۃ والسلام۔ اخراجُک لفظ چھُ اکثر گژھان عربیَس منٛز تَمہِ وِزِ، ییٚمہِ ساتہٕ کانٛہہ بائی فورس یا بائی دھمکی کانٛہہ حُکم کرو صٲدِر، سُہ نیرِ۔ امام عالی مقام علیہ الصلوۃ والسلام چھُ فرماوان، لم اخرج، نہ آس بہٕ کڑنہٕ تہٕ نہ درٛاس بہٕ یِتھ پٲٹھۍ کہِ بہٕ کھوٚتُس کٲنٛسہِ ہٕنٛزِ دھمکی۔ امہِ خٲطرٕ چھِ دلیٖل پیش کرٕنۍ کہِ امام حسین علیہ الصلوۃ والسلام درٛا کیٛاہ؟ اگر امام حسین علیہ الصلوۃ والسلامس دھمکی باسے نہٕ دِوان کانٛہہ، تیٚلہِ کیٛازِ درٛاے؟ چھُنہ سوال گژھان معاشرس منٛز؟ اگر امام حسین علیہ الصلوۃ والسلامس دھمکی آیہِ دِنہٕ، تیٚلے درٛاو تقریباً چھُ عام لُکن ہُنٛد یِہوٚے فہم کہِ یزید سُنٛد خط ووت ولیدس، ولیدن کوٚر مروان بن حکمس حکم، ژٕ اَنُن سا دربارس منٛز حسین ابن علی علیہ الصلوۃ والسلام۔ یہِ خوف ہسا کوٚر محسوٗس امام عالی مقامن، تِمو ہسا ترٛوو مدیٖنہٕ۔ نہ، امام علیہ الصلوۃ والسلام چھُ توے فرماوان، "لم اخرج"، بہٕ نسا نہ درٛاس بہٕ امہِ موٗجوٗب کہِ بہٕ کھوٚژُس کٲنٛسہِ ہٕنٛزِ دھمکی، کٲنٛسہِ ہٕنٛدِس خطس، یا کٲنٛسہِ کوٚر مےٚ فورس، امہِ موٗجوٗب درٛاو حسین ابن علی علیہ الصلوۃ والسلام مدیٖنہٕ منٛز۔ نہ، یِم دۄنوَے کتھٕ چھنہٕ نیرنٕچ کِہیٖنۍ۔ برونٛہہ کُن پہن پٔکِتھ بیٚیہِ فرماوان امام حسین علیہ الصلوۃ والسلام، "بل انما خرجت"، بلکہ بہٕ درٛاس ارادتاً، مصلحتاً، مےٚ نِش ٲس مصلحت، مےٚ ٲس ضروٗرت کہِ مےٚ اوس مدیٖنہٕ ترٛاوُن۔ امہِ موٗجوٗب نہٕ کہِ یزید سوزِ خط، حسین کھۄژِ یا اولاد حسین کرن ڈر محسوٗس، پتہٕ نیرن مدیٖنہٕ ترٛاوَن، ژلن کوہن تہٕ بیابانن منٛز، یا اکھ وطن ترٛٲیِتھ ژلن بیٚکِس وطنس منٛز پنُن جان بچاونہٕ خٲطرٕ۔ بعض ضعیف الاعتقاد ذاکرینو، بلکہ مورخینو تہِ یِم ضعیف روایت پیش کرِ کہِ پتہٕ ہسا ووٚن امام حسین علیہ الصلوۃ والسلام، "اگر مےٚ موقعہٕ دیٖہِو، بہٕ ژلہٕ ہا ہندوستان۔" یہِ چھِ ضعیف روایت۔ حسین ابن علی علیہ الصلوۃ والسلام چھُنہٕ، کائناتُک امام چھُنہٕ ژلان کینٛہہ۔ سُہ چھُ خطرس، ییٚمہِ ساتہٕ خطرٕ تمام انسانیت خٲطرٕ لاحق آسہِ، سُہ چھُ بُتھِ نیران تتھ۔ امام حسین علیہ الصلوۃ والسلام فرماوان، "لم اخرج"، نہ آس بہٕ کڑنہٕ، نہ کھوٚژُس بہٕ کٲنٛسہِ تہٕ بہٕ درٛاس۔ لفظ چھُ اکھ گژھان استعمال اشر۔ تۄہہِ تارٕ بہٕ کٲشِر پٲٹھۍ آسان الفاظن فِکرِ۔ اکثر چھِ ونان، "شرارتن ہسا درٛاو۔" چھِنہ أسۍ ونان، "شرارتن، یہِ بچہٕ ہسا چھُ شرارت کران"، یا یہِ انسان چھُ شرٲرتی۔ شرارتس چھِ ونان اصلی عربیس منٛز سُہ پانس منٛز گھمنڈ گژھُن، یتھ أسۍ ونو کہِ اترانا، چھُنہ؟ دپہِ، یزیدن کوٚر حکم، یزید چھُ ونان، "حسین، ژےٚ چھے بیعت کرٕنۍ، ورنہ۔" بس یہِ یزید سٕنٛز اتراہٹ یا گھمنڈ بھرا ہوا خط آسہِ، پتہٕ واتہِ یہِ حسین علیہ الصلوۃ والسلامس نِش۔ حسین علیہ الصلوۃ والسلامن ترٛوو پنُن۔ امام حسین علیہ الصلوۃ والسلام فرماوان، "لم اخرج اشرا"، نہ درٛاس بہٕ اترانہٕ خٲطرٕ کہِ بہٕ چھُس فرزندِ رسول خدا، دُنیا تہٕ عربس منٛز ساروی کھۄتہٕ فخر یتھ قومس پٮ۪ٹھ اوس یِوان کرنہٕ، سُہ اوس بنو ہاشم۔ گۄڈٕ کران پانس کُن اشارٕ، امہِ موٗجوٗب درٛاس نہٕ کہِ بہٕ چھُس بنو ہاشم، أسۍ چھِ عزت وٲلۍ، لہذا مےٚ چھُ پانس پٮ۪ٹھ یہِ گھمنڈ، بہٕ روزٕ نہٕ یِتھِس شہرس منٛز کِہیٖنۍ یتھ منٛز یزیدس ہِوِس بدکار سٕنٛدۍ حٲکِم آسن، بہٕ روزٕ نہٕ۔ امہِ موٗجوٗب درٛاس نہٕ۔ نہ درٛاس یزید سٕنٛدِس گھمنڈس پٮ۪ٹھ، یزید سٕنٛدِس اترانس پٮ۪ٹھ کہِ بہٕ ہسا چھُس طاقتور، لہذا حسین علیہ السلامس ہٮ۪مو بیعت۔ یِم دۄنوَے چھِنہٕ۔ بیٛاکھ لفظ چھُ بطر۔ بطر چھِ عربیَس منٛز دۄیہِ قٕسمہِ۔ اکھ بطر گوٚو بے طو رے، تۄے یَتھ تُہۍ وَنان چھِو۔ یَتھ چھُ لفظ کٔرِتھ استعمال بے طو رے، بطر۔ بیٛاکھ لفظ چھُ بے تے رے، بتر۔ بے تے رے بتر گوٚو ییٚمہِ سُنٛد ماسبق رشتہٕ یِنہٕ وٲلِس رشتس نِش منقطع گژھِ۔ مثلاً، بہٕ چھُس کٲنٛسہِ زامُت، مےٚ زاو نہٕ کٕہٕنۍ۔ اتھ چھِ ونان سلسلہ نسب منقطع گژھُن۔ اتھ چھِ عربیت منٛز ونان کٹ جانا، یعنی ماسبق کا رشتہ آنے والے نسل سے کٹ جانے کو بتر کہتے ہیں، بے تیرے بتر۔ جیسے یِتھ پٲٹھۍ قرآن مجیدس منٛز آیہ مبارک یا سورہ مبارکہ چھُ، بسم اللہ الرحمن الرحیم، انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔ یہِ چھُ ابتر، یعنی یِم پیغمبر ٲسۍ سمجھان کہِ أمۍ سُنٛد نسل، یعنی یہِ زاو کٲنٛسہِ، مگر أمِس زاو نہٕ کٕہٕنۍ، أمۍ سُنٛد نسل ہسا گوٚو ختم۔ یہِ چھُ بے تیرے بتر۔ بیٛاکھ چھُ بے طورے بتر، بے طورے بتر۔ بتر معنی گوٚو کہِ انسان کرِ کانٛہہ عمل، اتھ منٛز آسہِ دکھاوا۔ آ، دُنیا گژھِ مےٚ کُن متوجہ۔ وٕچھ سا، یہِ درٛاو بٕتھِ کٲنٛسہِ خطرناک انسانس بٕتھِ آو یہِ۔ مثلاً، کانٛہہ دُشمن ژاو گامس منٛز، اکھ انسانا درٛاو گرِ یہِ ؤنِتھ کہِ گام وٲلۍ کرن صُبحس مےٚ تعریٖف، بہٕ ہسا درٛاس اتھ خطرس ایک اکیلا موٗلہِ ہٮ۪نہٕ خٲطرٕ۔ مےٚ ہسا ترٛٲے گام وٲلۍ أتی، مےٚ کوٚر کُنی زٔنی مُقابلہٕ، مگر ذہنس منٛز چھُس ییٚمہِ ساتہٕ یہِ واپس نیرِ، گامس ترِ فِکرِ بہٕ کُس چھُس۔ اتھ چھِ عربیس منٛز ونان بتر، یعنی دکھاوا، ریاکٲری۔ ریاکٲری حض، ریاکٲری ونو کٲشِر پٲٹھۍ۔ ریاکٲری چھنہٕ کٲشِر، یہِ چھُ اردو لفظ۔ أسۍ ونو کہِ کٲنٛسہِ ہاونہٕ خٲطرٕ نیرُن۔ حسین ابن علی علیہ الصلوۃ والسلام، لم اخرج عاشر، گمنڈی ہٕنٛدِس بُنیادس پٮ۪ٹھ نہ چھُس بہٕ کٲنٛسہِ ہٕنٛز گمنڈی قبوٗل کرنہٕ خٲطرٕ تیار، نہ چھُس بہٕ کٲنٛسہِ پٮ۪ٹھ یہِ گمنڈ ہاوان کہِ بہٕ ہسا چھُس طاقتور۔ نہ، یِم دۄنوَے صوٗرتہٕ چھنہٕ حسین ابن علی علیہ الصلوۃ والسلام قبوٗل کران کِہیٖنۍ۔ دوٚیِم صوٗرت چھِ یہِ کہِ مےٚ چھُنہٕ ہاوُن کہِ وٕچھِو، تۄہہِ منٛز درٛاو نہٕ کٕہٕنۍ، پیغمبر اسلام سُنٛد زُر درٛاو۔ گویا کہِ حسین ابن علی علیہ الصلوۃ والسلام چھِ پرٛٮ۪تھ زمانس منٛز تۄہہِ دِوان صدا، اَسہِ دِوان صدا۔ کیٛاہ وَنان؟ دَپان چھُ، اگر تُہۍ تہِ نیٖرِو لِوجہ اللہ، پنُن پان در راہِ خدا مظلوٗمن ہٕنٛدِس مدتس منٛز قربان کرنہٕ خٲطرٕ، تۄہہِ آسہِ نہٕ اتھ منٛز دِکھاوا کِہیٖنۍ۔ یہِ عمل چھو تِتھے کٔنۍ یِتھ پٲٹھۍ تُہنٛدۍ آگن سرکار سید الشہداہن انجام دِتھ۔ یہِ گویا کہِ زن کٔرٕو تۄہہِ میٲنۍ قائم مقام بٔنِتھ کٲم، نیابت کٔرٕو تۄہہِ اختیار کہِ بالکل بیٖٹھِو تُہۍ تٔتھۍ جایہِ یتھ جایہِ راتھ حسین ابن علی علیہ السلام کھڑا اوس۔ مگر لم شرط چھُ یہِ، بتر گژھِ نہٕ تۄہہِ منٛز موٗجوٗد آسُن کِہیٖنۍ، کانٛہہ دِکھاوا گژھِ نہٕ آسُن، کٲنٛسہِ ہاونہٕ باپتھ گژھِ نہٕ آسُن کِہیٖنۍ۔ ترٛیٚیِم، ولا مفسداً۔ مفسد چھِ وَنان ییٚلہِ کانٛہہ چیٖز استعمالس قٲبِل روزِ نہٕ۔ مثلاً، کانٛہہ چیٖز اگر أسۍ صُبحٲے تھاوو، آز اگر أسۍ صُبحٲے کانٛہہ کھٮ۪ن رَنو، پَتہٕ وَنو أسۍ دۄیہِ دۄہہِ، تَتھ دِمو نہٕ تحفظ فرج کہِ ذٔریعہٕ کِہیٖنۍ، فریزرَس منٛز تھاوو نہٕ کِہیٖنۍ، دۄیہِ دۄہہِ یَژھو أسۍ یِہوٚے کھٮ۪ن کھیوٚن، یہِ چھُ اَمہِ ساتہٕ مفسد آسان، یہِ چھُ آسان فاسد گوٚمُت، یہِ چھُنہٕ کھٮ۪نَس قٲبِل آسان کِہیٖنۍ۔ اَتھ چھِ وَنان، یہِ ہسا چھُ بیکار گوٚمُت، وۄنۍ نسا چھُنہٕ اَمیُک مقصد کِہیٖنۍ۔ یہِ نسا لَگہِ نہٕ کُنہِ، وۄنۍ نہ استعمال، نہ چھُ یہِ تناولَس قٲبِل، نہ چھُ شربتَس قٲبِل، تشریبَس قٲبِل، چٮ۪نَس قٲبِل چھُنہٕ یہِ وۄنۍ کِہیٖنۍ، یا کھٮ۪نَس قٲبِل چھُنہٕ یہِ کِہیٖنۍ۔ یہِ چھُ بالکل، آ، بالکل چھُ یہِ بیکار گوٚمُت۔ امام عالی مقام فرماوان، ولا مفسداً، مےٚ چھُنہٕ اَمہِ موٗجوٗب کہِ ییٚمہِ ساتہٕ بہٕ نیرٕ، بہٕ درٛاس مدیٖنہٕ منٛزٕ کہِ پتہٕ کرٕ بہٕ دُنیاہَس منٛز تِتھۍ حالات پٲدٕ، پتہٕ روزِ نہٕ معاشرٕ اَتھ لایق کہِ تِم کرن یزید سٕنٛز حمایت یا یزید سٕنٛدِ طرفہٕ روٗزِتھ، یا تِم ہٮ۪کن نہٕ حسینس مُقابلس منٛز کلہٕ تھوٚد تُلِتھ کِہیٖنۍ۔ تِم کرکھ بہٕ مسمار سٲری، تِم تھاوکھ نہٕ قابلِ مقابلس منٛز کِہیٖنۍ۔ یعنی تِم ہٮ۪کن نہٕ مقابلہٕ میون کٔرِتھ کِہیٖنۍ۔ امام عالی مقام فرمان، لا مفسدا، یہِ فساد تہِ چھُنہٕ حسینس پسند نیرنہٕ وِزِ، ولا ظالما، نہ چھُ ظُلم کران حسین پسند، نہ کرِ کٲنٛسہِ پٮ۪ٹھ ظُلم، یعنی نہ کھیٚیہِ کٲنٛسہِ ہُنٛد حق، نہ دِیہِ کٲنٛسہِ ہُنٛد حق کھٮ۪نہٕ کٲنٛسہِ۔ یہِ چھُ حسین سُنٛد مقصد۔ یعنی اگر کٲنٛسہِ حق آسہِ واتان، تٔمِس واتنایہِ حق، اور اگر کٲنٛسہِ حق، اگر کانٛہہ حق یژھِ کٲنٛسہِ ہُنٛد کھیوٚن، تٔمِس دِیہِ نہٕ کھٮ۪نہٕ کِہیٖنۍ۔ اَتھ چھِ وَنان کھٮ۪نہٕ وول چھُ ظالم، اور ییٚمۍ سُنٛد کھٮ۪نہٕ آو، سُہ بَنیٛاو مظلوٗم۔ عربیت منٛز چھِ اَتھ وَنان فاعل، اور ییٚمِس پٮ۪ٹھ یہِ اثر چھُ پٮ۪وان ظُلمُک، تٔمِس چھِ وَنان مفعول، یعنی مظلوٗم۔ وۄنۍ توٚر تۄہہِ فِکرِ امام حسین علیہ الصلوۃ والسلام سُنٛد خروج۔ امام حسین علیہ الصلوۃ والسلام چھُنہٕ کٕہٕنۍ تہِ صوٗرت یِم دُنیاہَس منٛز پتہٕ کڑہن اَتھ پنٕنۍ ریشہ دوٲمی کرہن، اَتھ کڑہن تارٕ، أتی ونان حسین درٛاو ییٚمہِ موٗجوٗب۔ حسینس اوس مقصد کہِ مےٚ گوٚژھ منصب میلُن، یا حسینس اوس مقصد کہِ بہٕ چھُس جناب رسول خدا سُنٛد زُر، لہذا بہٕ کیازِ کرٕ کٲنٛسہِ ہٕنٛز بیعت؟ نہ، یِم سٲری چھِنہٕ مقصد امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ کِہیٖنۍ، بلکہِ حسین ابن علی علیہ الصلوۃ والسلام چھُ یژھان معاشرٕ گوٚژھ تِتھے پٲٹھۍ یتھ دُنیاہس منٛز روزُن، یِتھ پٲٹھۍ پروردگار عالمن حُکم کوٚر۔ اچھا، یہِ کیازِ ونان حسین ابن علی علیہ الصلوۃ والسلام؟ یہِ چھُنہٕ ونان امہِ موٗجوٗب کہِ بہٕ چھُس پیغمبر سُنٛد زُر۔ باقٕے تہِ ٲسۍ پیغمبرس، تِم آے نہٕ اتھ منصبس پٮ۪ٹھ کِہیٖنۍ، یتھ منصبس پٮ۪ٹھ امام حسین علیہ الصلوۃ والسلام اوس۔ ترٛےٚ منصب چھُ، اللہ ولی الذین آمنوا، خدا چھُ مومنین ہُنٛد ولی، ورسولہ، بیٚیہِ کُس چھُ ولی مومنینن ہُنٛد؟ تٔمۍ سُنٛد رسول۔ بیٚیہِ چھِ صاحبانِ ایمان، والذین آمنوا۔ بہٕ کرٕ نہٕ مزید آیت تۄہہِ برونٛٹھ کنہِ عرض کِہیٖنۍ۔ صاحبانِ ایمان۔ ترٛےٚ کیٹگری چھِ، اکھ چھُ براہ راست خدا ولی، دوٚیِم ولی چھُ رسول، ترٛیٚیِم ولی چھُ امام۔ تِم صاحبانِ ایمان، یِہنٛز یہِ حالت آسن، تمہِ وقتہٕ ٲس ضروٗرت کہِ کٔمِس منٛز گٔے یہِ حالت پٲدٕ کہِ حالت رکوعس منٛز ٲسۍ، تِمو کٔر زکوٰۃ پیش۔ تتہِ ٲسۍ باقٕے تہِ، تِمو کرے پتہٕ واریاہ کوٗشش، بلکہِ بعض روایتن منٛز آو لبنہٕ کہِ اکھ صحابیہ وسیاو تِمو منٛزٕ، ییٚمہِ ساتہٕ تٔمۍ بوٗز پیغمبر سٕنٛزِ زبٲنہِ مبارکہٕ علی سٕنٛدِس شانس منٛز آیہِ آیہِ مبارکہ، انما ولیکم اللہ، یتھ ونان آیہِ ولایت۔ یہِ آیہِ ولایت ہسا آیہِ امیر المومنین سٕنٛدِس شانس منٛز۔ دپان، أمِس باسیو پننہِ جایہِ شاید یِم آیتہٕ چھِ پیغمبر انان کٔمۍ تام، اتھ ونو کتہِ تام چھِ أمِس کُس تام خزانہ، تَمے منٛز انان یِم آیتہٕ کٔڑِتھ۔ لہذا یہِ ووٚتھ، یہِ درٛاو، أمۍ تھایہِ پرٛٮ۪تھ دۄہ واجہِ اتھن منٛز۔ اکہِ دۄہ اوس یہِ گژھان، تھاوان اوس یہِ گۄڈے ؤنِتھ نفرس، "آز یی دِ ژٕ، ژٕ مٔنٛگۍ زِ در راہِ خدا۔" یہِ اوس تُلان پنٕنۍ اوٚنٛگٕج، اتہِ ٲسۍ کڑان أمِس وٲج، دپان، ییٖتِس کالس یہِ چھُ پرٛٮ۪تھ دۄہ وٲج دِوان، یِوان چھُ پیغمبرس نِش، "یا رسول اللہ صلی اللہ علیہ وسلم، سٲنِس شانس منٛز ما چھُ اتہِ قرآنِ مجیدس منٛز کینٛہہ نٲزِل گوٚمُت آز؟" پیغمبر چھُس ونان، "نہ، کِہیٖنۍ، اسہِ وُچھ نہٕ۔" حتیٰ کہِ 40 دۄہن کٔر أمۍ مُسلسل یہِ عمل۔ یہِ چھُ حدیثس منٛز، اگر کانٛہہ عمل 40 دۄہن مُسلسل کرو، تتھ چھُ تٲثیٖر گژھان۔ مگر یہِ 40 دۄہن ہٕنٛز عمل ٲس ییٖژ پروردگارِ عالم سٕنٛدِ بارگاہہِ منٛز رد، یہِ گٔیہِ 40مہِ دۄہ مُکمل رد کہِ اتھ آو نہٕ کانٛہہ تہِ جواب خدایہِ تعالیٰ سٕنٛدِ طرفہٕ کِہیٖنۍ۔ گوٚو، امیُک مقصد چھُ کہِ ولایت چھُ خداے سُنٛد حق، ولایت چھُ رسول سُنٛد حق۔ اور رسول تہِ ہیٚکہِ نہٕ پانس پتہٕ ولی خدا بنٲیِتھ کِہیٖنۍ۔ مگر ییٚلہِ خدا ونٮ۪س، بس اکُے چیٖز چھُس اعلان ہیٚکہِ کٔرِتھ۔ تۄہہِ توٚروٕ فِکرِ؟ کُنہِ جایہِ چھا پیغمبر اسلام صلی اللہ علیہ وسلم فرمومُت، "انی جاعل فی الارض خلیفہ"؟ یہِ چھُ خداے تعالیٰ ہس طاقت، خداے تعالیٰ ونہِ کہِ بہٕ چھُس زٔمیٖنس پٮ۪ٹھ خلیفہٕ بناوان۔ خدایس علاوٕ چھُنہٕ یہِ کٲنٛسہِ طاقت کِہیٖنۍ۔ پیغمبرس چھُ صرف ونُن، "انی تارکٌ"، بہٕ چھُس ترٛاوان۔ ترٛاونہٕ چھُ سُہ چیٖز یِوان کُنہِ جایہِ، ییٚمیُک وجوٗد گۄڈے آسہِ موجوٗد، یُس گۄڈے آسہِ وجوٗدس منٛز، سُے وجوٗد چھُ یِوان ترٛاونہٕ۔ بناونہٕ چھُ سُہ چیٖز یِوان یُس نہٕ گۄڈٕ آسہِ، پتہٕ یی بناونہٕ۔ مثلاً، یہِ امام بارگاہ اوس نہٕ یتھ جایہِ کِہیٖنۍ، ییٚلہِ یہِ اسہِ بنوو تیٚلہِ آو یہِ وجوٗدس منٛز۔ بیٛاکھا آو پگاہ، تٔمۍ ووٚن، یہِ امام بارگاہ چھُس بہٕ تمام کشمیر کٮ۪ن مومنیٖنن ہٕنٛدِ خٲطرٕ وقف کران۔ گویا أمۍ بنوو نہٕ یہِ بارگاہ مومنیٖنن ہٕنٛدِ خٲطرٕ کِہیٖنۍ، أمۍ کوٚر اعلان، بہٕ چھُسن یہِ تمامن ہٕنٛدِ خٲطرٕ وقف ترٛاوان۔ بناونُک حق چھُ صرف پروردگارِ عالمس، تٔمِس علاوٕ ہیٚکہِ نہٕ ولی بنٲیِتھ کِہیٖنۍ۔ عرض چھُم کرُن تُہنٛدِس خدمتس منٛز یہِ کتھ، امام حسین علیہ الصلوۃ والسلام چھُ پنٕنۍ ذمہ دٲری سمجھِتھ عمل انجام دِوان۔ نہ چھُ کٲنٛسہِ ہٕنٛدِس کھوژنس منٛز یِوان، نہ چھُ کٲنٛسہِ ہٕنٛدِس دھمکی منٛز یِوان، نہ چھُ کٲنٛسہِ ہٕنٛدِس طاقتہٕ کِس بلبوٗتس پٮ۪ٹھ مدیٖنہٕ ترٛاوان۔ نہ، قسم بخدا، یِمن منٛز چھنہٕ کٕہٕنۍ تہِ کتھ سۄ یتھ پٮ۪ٹھ امام حسین علیہ الصلوۃ والسلام مدیٖنہٕ چھُ ترٛاوان۔ امام عالی مقام فرماوان، "وانما خرجت"، میون نیرُن چھُ ارادتاً، مصلحتاً، ضرورتاً۔ اگر نہٕ بہٕ نیرٕ، یِم تمام ذمہ دٲری مےٚ پٮ۪ٹھ خداے تعالیٰ ہن بعدِ نبی ترٛٲو، تِمن ذمہ دارین ہُنٛد حق گژھِ نہٕ ادا کِہیٖنۍ۔ یِتھ پٲٹھۍ نبی خدایس پروردگارِ عالمن ووٚن، "یا ایھا الرسول بلغ ما انزل"، یا رسول اللہ، یہِ کینٛژھا اَسہِ تۄہہِ نٲزِل کوٚر، سُہ واتنٲیِو، "فما بلغت رسالتہ"، اگر یہِ کٲم کٔرٕتھ نہٕ، تیٚلہِ گویا ژےٚ کوٚرُتھ نہٕ کِہیٖنۍ۔ یِہوٚے طریٖقہٕ چھُ امام حسین علیہ الصلوۃ والسلام مدیٖنہٕ منٛزٕ نیرنہٕ وِزِ استعمال کران کہِ مےٚ چھُ وٕنکیٚنس فریضہ الٰہی، اگر نہٕ بہٕ اتھ پٮ۪ٹھ عمل کرٕ، تیٚلہِ کتہِ چھُس بہٕ ولی خدا؟ تیٚلہِ کتہِ چھُ خداے تعالیٰ ہن سوٗزمٕژ ولایتس کِس صوٗرتس منٛز تقویٰ الٰہی کہِ تحفظ خٲطرٕ اکھ پنُن پروگرام، اکھ قانوٗن؟ تیٚلہِ کتہِ روزِ سُہ قانوٗن موجوٗد؟ لہذا امام حسین علیہ الصلوۃ والسلام چھِ مصلحتاً نیران، ضرورتاً چھِ نیران، سبباً چھِ نیران۔ امام عالی مقام علیہ السلام، اکھ صلوات سوٗزتو برٛونٛہہ، ترٛیش دوا سۭتۍ۔ اکھ صلوات سوٗزتو امہِ کھۄتہٕ بہتر۔ امام حسین علیہ الصلوۃ والسلام۔ بر محمد و آل محمد صلوات۔ امام حسین علیہ الصلوۃ والسلام مصلحت بیان کران۔ وۄنۍ سُہ مصلحت وٕچھو أسۍ، امام حسین کیٛاہ مصلحت ٲس امام حسین علیہ الصلوۃ والسلامس پیوٚو۔ امام حسین درٛاو ارادتاً، مصلحتاً، ضرورتاً۔ یہِ کیٛاہ مصلحت، یہِ کۄس ضرورت، یہِ کُس سبب، یہِ کُس وجہ اوس، ییٚمہِ کہِ وجہ سۭتۍ امام حسین علیہ الصلوۃ والسلام سُہ جاے چھِ ترٛاوان یۄس بچپنٕچ جاے چھِ، کیٛاہ؟ مدینۃ الرسول، یُس بچپنٕچ جاے چھِ نواسے رسول حضرت امام حسین علیہ الصلوۃ والسلامس، سُہ چھُ تراوان حسین امہِ موٗجوٗب۔ یہِ مصلحت کیٛاہ چھِ، ییٚمہِ کہِ وجہ سۭتۍ حسینس تراوُن پیوٚو یہِ سورُے؟ فرماوان، خرجت لطلب الاصلاح فی امت جدی۔ بہٕ ہسا درٛاس اصلاح کرنہٕ خٲطرٕ۔ کٲشرِس منٛز تارا تۄہہِ بہٕ فِکرِ، تۄہہِ چھُوا سارنٕے ریشہِ مُبارک بٕتھِس پٮ۪ٹھ؟ ییٚمِس نہٕ آسیو سُہ تھٲیزیو أزکہِ پٮ۪ٹھ۔ کیٛازِ کُنہِ ساتہٕ چھِ یہِ مثال پٮ۪وان دِنۍ، یِتھِس اِنسانَس آسہِ شرمندگی ییٚمہِ ساتہٕ ہٮ۪کان محسوٗس گٔژھِتھ۔ سارنٕے چھِ آز ریشہِ مُبارک بٕتھِس پٮ۪ٹھ۔ ییٚلہِ تُہۍ جمعہ دۄہ درٛوو نمازِ، تۄہہِ کوٚروٕ حظ یہِ صاف کِنہٕ تۄہہِ شوہروٕ یہِ؟ تۄہہِ کیٛاہ کوٚروٕ اَتھ؟ تۄہہِ دِژوٕ اکھ اَتھ ترتیٖب، یہِ گژھِ اَصٕل پَہن باسُن۔ مثلاً، یہِ اوس ہیوٚر پَہن کھوٚتمُت یا ۂٹِس پٮ۪ٹھ اوس ووٚتھمُت، تۄہہِ زونُن، دوٚپُکھ، یہِ ہسا چھِ اَتھ بے ترتیٖب گوٚمُت، اَتھ ہسا دِمو اصلاح۔ یعنی یُس اَتھ طریٖقہٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم فرمومُت تھاوُن کہِ بیٚکِس گژھِ خۄش کرُن چون برونٛٹھ کُن یُن، چھُنا؟ یہِ چھُنا؟ اگر انسان پلو لاگہِ، تٔمۍ کوٚر سترِ عورت، مگر تِتھ پٲٹھۍ لاگہِ پلو، اتھ آسہِ نہٕ صفٲیی یا کِہیٖنۍ، یہِ چھِ حظ خۄش کران برونٛٹھ کنہِ تھاوُن؟ دپان چھِ، نہ، أمِس نِش چھُ دوٗرٮ۪ر کران اختیار۔ نہ تہٕ أمِس پلو لٲگِتھ چھِ، أمۍ کیٛاہ خطا کوٚر؟ مگر أمِس چھُنہٕ پلو لاگنٕکۍ اصوٗل کِہیٖنۍ۔ پلو چھِ أمِس پٮ۪ٹھ موجوٗد، مگر پلوُک شیہرنُک تہٕ سنوارنُک تہٕ لاگنُک اصوٗل چھُس نہٕ پتہ کِہیٖنۍ۔ ریش چھُ بٕتھِس پٮ۪ٹھ، مگر ریشُک شیہرنُک تہٕ تھاونُک اصوٗل چھُس نہٕ پتہ کِہیٖنۍ۔ پتہٕ چھِ أسۍ ونان، دپان، اسہِ حظ چھُ گژھُن اصلاح کرنہِ پانس۔ أسۍ کیٛاہ ونان؟ أسۍ ونان، شاید اسہِ چھُ صرف محدوٗد تھوٚومُت یہِ ریش ہیٚرِ پٮ۪ٹھ بۄن تام سا ٹھیٖک کرُن، اتھ چھِ ونان اصلاح۔ وۄنۍ بہرحال، یُس آز چھُ یِوان کرنہٕ، تتھ چھِ کلیٖن شیو ونان أسۍ، تتھ سۭتۍ چھُنہٕ اسہِ بحث کِہیٖنۍ، سُہ چھُ الگ۔ اتھ چھِ ونان أسۍ ییٚتہِ اصلاح، مگر ییٚمہِ ساتہٕ عربیت منٛز لفظ چھُ گژھان استعمال، انسان چھُ تذبذبس منٛز گژھان، عام انسان دپان چھُ، یہِ کتہِ آو لفظہ، یہِ چھُنہٕ مےٚ سمجھ یِوان، اصلاح کیٛاہ گوٚو؟ گوٚو، محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن چھُ موجوٗد۔ یۄس محنت 124,000 پیغمبر، تِہُنٛد سردار حضرت محمد مصطفیٰ صلوات نشان۔ یُس محنت تِمو کٔرمٕژ چھِ، سۄ چھِ دُنیاہَس منٛز موجوٗد، مگر اَتھ موجوٗد محنتَس چھےٚ اَکھ نٔو شکل آمٕژ پیش کرنہٕ۔ یہِ چھُنہٕ تَتھ اندازَس منٛز موجوٗد کِہیٖنۍ۔ نماز ٲس پران، یزید تہِ اوس نماز پران، تُہۍ کیٛاہ چھِو وَنان یہِ؟ البتہ یُتُے اوس فرق، نماز تہِ اوس پران، شراب جامہ تہِ اوس چٮ۪وان۔ نماز تہِ اوس پران، تاس تہِ اوس گِنٛدان۔ نماز تہِ اوس پران، پنٛزٮ۪ن سۭتۍ تہِ اوس آسان گِنٛدان۔ یِمے ٲسۍ، مطلب، أسۍ ہے وَنو نہٕ، أسۍ ہے چھِنہٕ اَمیُک اِنکار کِہیٖنۍ۔ اَمہِ موٗجوٗب چھِ أسۍ شُکُر گُزار کہِ نسا نماز اوس پران، مگر نمازِ ٲسٕن نہٕ سۄ شکل تھٲومٕژ کِہیٖنۍ، یۄس شکل پیغمبر، یتھ شکلہِ منٛز پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سۄ لُکن درمیان، پننِس اُمتس درمیان ترٛایے۔ نماز ٲس تِتھے کٔنۍ موجوٗد، مگر نماز ٲس وۄنۍ بدل انداز منٛز پیش یِوان کرنہٕ۔ گویا یہِ اوسُکھ وۄنۍ اکھ انٹرٹینمنٹ بنوومُت، اکھ تفریحن چیٖزا بنوومُت، تفریح خٲطرٕ، پننہِ مزٕ خٲطرٕ۔ بعض اصحاب نماز پران پران، صبحٕچ نماز غالباً ٲسۍ پران، نماز پران پران گٔے 2 بجایہِ ژور رکعت پرنٲوِتھ، شاید ٲسۍ نشہٕ کِس عالمس منٛز، نشہٕ اوسُکھ صبحٲے کوٚرمُت، پتہٕ ٲسۍ پرناوان صبحٕچ نماز باجماعت۔ پتہٕ ییٚلہِ پرناوان پرناوان گٔے، بجایہِ زٕ پرنایکھ ژور۔ ییٚلہِ ژور مۄکلایَن پٔرِتھ، تہٕ أتی ییٚلہِ نماز سپدٲوٕن پٔرِتھ، پٔتۍ کِنۍ کوٚر حظ اِشارٕ، جناب، آز حظ پرنایو تۄہہِ ژور رکٲژ نماز، صبحٕچ نماز حظ چھِ زٕ رکعت واجب۔ یِمو ووٚنہکھ نشہٕ کِس حالتس منٛز واپس، کیازِ کم گوا بیٚیہِ تہِ پروا کینٛہہ۔ بس نماز ٲس، مگر نمازِ ہٕنٛز حالت ٲسٕکھ کٔرمٕژ ختم۔ میانیو عزیزو، تۄہہِ کۭژاہ عزادٲری آسیو کٔرمٕژ، انشاءاللہ خداے تعالیٰ کٔرنو قبوٗل۔ تُہنٛدٮ۪ن خطاہن، میانٮ۪ن خطاہن کٔرِن درگُزر۔ مگر یہِ نا تِژھ عزادٲری ٲسِو کران، یۄس برطانیہس منٛز چھِ عزادٲری یِوان کرنہٕ، یتھ منٛز مُسلمانن درمیان تفرقات چھِ یِوان پٲدٕ کرنہٕ، تبرکات، اکھ أکۍ سٕنٛدٮ۪ن تبرکاتن چھِ یِوان بدگویی کرنہٕ، ییٚمہِ کہِ وجہ سۭتۍ بظٲہِر خۄش چھُ گژھان اکھ مانن وول، اور امہِ سۭتۍ، امہِ کلامہٕ سۭتۍ چھُ بوٚڑ بارٕ ناسوٗر گژھان معاشرس منٛز پٲدٕ۔ اتھ چھِ ونان برطانوی عزادٲری۔ یہِ چھِ ژٕ کر عزادٲری، تُہۍ کٔرِو یا حسین، کوتاہ چھُو کران، کٕہٕنۍ وَنیو نہٕ تۄہہِ۔ یتھ ہندوستانس منٛز تہِ وَنیو نہٕ تۄہہِ کانٛہہ کینٛہہ، دُنیاہس منٛز وَنیو نہٕ تۄہہِ کانٛہہ کینٛہہ۔ حتیٰ کہ اگر ایرانس منٛز سۄ عزادٲری یی پیش کرنہٕ، کٕہٕنۍ تہِ اعتراض چھُنہٕ ٹرمپس بدکارس، کٕہٕنۍ اعتراض چھُنہٕ اسرائیل کِس وزیر اعظمس۔ مگر ییٚتٮ۪تھ بعینہِ اصلٲحی عزادٲری پیش گژھِ، ییٚتٮ۪تھ سۄ عزادٲری یی کرنہٕ، ییٚمہِ عزادٲری ہٕنٛز شکل حضرت امام حسین علیہ الصلوۃ والسلامس پتہٕ جناب زینبن دِژ، اگر سۄ عزادٲری پیش گژھِ، تیٚلہِ چھنہٕ کٲنٛسہِ یہِ عزادٲری قبوٗل کِہیٖنۍ۔ استعمارس چھنہٕ یہِ قبوٗل۔ کیازِ؟ امہِ سۭتۍ چھِ خطرٕ پٲدٕ گژھان استعمارس۔ ظُلمس تہٕ استبدادٕکۍ ایوان چھِ امہِ عزادٲری سۭتۍ ہِلان۔ یہِ عزادٲری، اتھ عزادٲری پٮ۪ٹھ ہیٚکیو تۄہہِ لٔگِتھ قدغن۔ لہذا عزادٲری چھےٚ سۄ کرٕنۍ یۄس جناب زینب سلام اللہ علیہن کٔر۔ یۄس عزادٲری جناب زینب علیا مکرمہ سلام اللہ علیہن کٔر، مےٚ چھُ واریاہ اوس بیان کرُن، مگر وقت گوٚم ختم۔ سۄ جناب زینب سلام اللہ علیہا یۄس پننِس بٲے سٕنٛدِ شہادتہٕ برونٛہہ باپردٕ ٲس۔ دَپان، تۄہہِ منٛز چھا کانٛہہ، تُہٕنٛز موج بیٚنہِ چھا، میٛٲنۍ موج بیٚنہِ چھا؟ سۄ موج بیٚنہِ میٛٲنۍ وۄتھِ أتی کرِ اسلامُک پرچار، کرِ حض؟ تۄہہِ کیٛاہ پتہ چھُو جناب زینب سلام اللہ علیہا کیٛاہ چھےٚ؟ ییٚمہِ ساتہٕ حضرت عباس علمدار موجود ٲس، جناب زینب سلام اللہ علیہا ٲس پردٕ کِس حالتس منٛز۔ ییٚمہِ ساتہٕ علی اکبر علیہ الصلوۃ والسلام موجود اوس، جناب زینب ٲس پردٕ کِس عالمس منٛز۔ امہِ ساتہٕ ٲس جناب زینب یہِ کینٛژھا ونے، مگر تمام ٲسۍ موجود۔ تُہۍ وٕچھِو بعد شہادتِ سرکار سید الشہداء جناب زینب سلام اللہ علیہا سٕنٛدِس مقامس سمجھو وۄنۍ، وۄنۍ چھِ جناب زینبس کوفہٕ کِس بازرس منٛز تہِ آز کھڑا گژھُن۔ وۄنۍ چھِ جناب زینبس شام کٮ۪ن دربارن منٛز تہِ واتُن۔ تۄہہِ چھُو پتہ، وۄنۍ چھِ ساسہٕ بٔدۍ گلی کرنہِ پار جناب زینب سلام اللہ علیہا، مگر پردٕ ما چھُکھ سرِ مبارکس پٮ۪ٹھ، پردٕ چھُ آمُت نِنہٕ۔ حتیٰ کہ جناب زینب سلام اللہ علیہا چھِ پردٕ کران، کربلٕچ خاک تُلِتھ بٲیِس ییٚمہِ ساتہٕ گٔے ملاقاتس، أتی تُجِن خاک، تَمہِ خاک سۭتۍ کوٚرُن پننِس رویہِ نازنیٖنس پردٕ۔ مگر اتھ صوٗرتس منٛز روٗز نہٕ خاموش، دوٚپنکھ، اگر بہٕ آیسو بے پردٕ کرنہٕ میانیو مانن والیو، یہِ نا تُہۍ بے پردٕ روٗزِو، بہٕ آیس بے پردٕ کرنہٕ۔ یہِ نا صُبحس کانٛہہ بہانہٕ بنٲیِو، تُہۍ ؤنِو جناب زینب آیہِ بے پردٕ کرنہٕ، نا، بہٕ آیس کرنہٕ۔ لہذا تُہۍ روٗزِو نہٕ بے پردٕ، تُہۍ روٗزِو قانوٗنِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلمس منٛز۔ عزیزو، بس ٲخری جملہٕ کرٕ عرض، مگر آز چھِ جناب زینبس شاید کوفس منٛز موجود آسہِ جناب زینب سلام اللہ علیہا، غالباً آسہِ جناب زینب کوفس منٛز موجود۔ اگر جناب زینب کوفس منٛز موجود آسہِ، تیٚلہِ حض تُہۍ کٔرِو انداز، تتہِ کۭتیاہ نامحرم آسن، تتہِ کۭتیاہ آسن تِم یِم دشمنانِ آلِ محمد ٲسۍ۔ اللہ اکبر۔ آز چھُ جناب زینب سلام اللہ علیہس تٔمِس بدکار سٕنٛدِس دربارس منٛز کھڑا گژھُن، یُس دربار، دربار ابن زیاد کہِ ناوٕ سۭتۍ یاد چھِ یِوان کرنہٕ۔ اللہ اکبر۔ ابن زیاد سٕنٛدِس دربارس منٛز اگر جناب زینب وٕنکیٚنس موجود آسہِ، تۄہہِ چھُو پتہ، جناب زینب اگر وٕنکیٚنس اتھ دربارس منٛز موجود آسہِ، ییٚلہِ سٲری بلوایہِ عام آسن گٔمٕتۍ متوجہ، یہِ کٔمۍ سٕنٛز کوٗر چھےٚ؟ تِمو کیٛاہ آسہِ ووٚنمُت؟ دوٚپُکھ، یہِ گٔیا جناب رسول خداے سٕنٛز کوٗر، ییٚمِس امیر المومنین کوفس منٛز روتلیو اوس انان، کوفہٕ کِس دارالامارات منٛز ییٚمہِ ساتہٕ گرٕ اوس انان، امیر المومنین جناب زینبس راتُک وقت اوس معین تہٕ مقرر کران۔ یہِ گٔے سۄے جناب زینب۔ مگر عزیزو، جناب زینبس گٔے واریاہ سوال اتھ دربارس منٛز، واریاہ سوال دربارس منٛز۔ جناب زینب تھٔچ سوال بوزان بوزان، مگر جناب زینبن ووٚننس، بہٕ دِمہٕ ہا ژےٚ یِمن سوالن جواب، مگر مےٚ چھِ واریاہ پننہِ ذمہ دٲری وُنہِ۔ مےٚ چھُ بٲے دۄکھن خم کوٚرمُت، مےٚ چھُ عباس علمدار علیہ الصلوۃ والسلام سٕنٛدِ مرنن خم کوٚرمُت۔ بہٕ چھَس بے سر و سامان یتھ بازرس منٛز، مگر اے ابن زیاد، ژٕ سمجھ جناب زینب چھےٚ کمزور، بہٕ چھَس شیر خدا، جناب امیر المومنین علی ابن ابی طالب سٕنٛز کوٗر۔ بہٕ روزٕ نہٕ خاموش۔ یہِ عزادٲری، یہِ انسٲنیتُک پیغام واتناو بہٕ دُنیاہکِس کوٗنس کوٗنس منٛز۔ مگر امہِ پتہٕ آو نہٕ جناب زینبس سٕنٛدِ خٲطرٕ پردُک انتظام کرنہٕ کِہیٖنۍ۔ عزادارو، تُہۍ چھِو بوزان بار بار، جناب زینب ییٚلہِ دٔچھُن تہٕ کھووُر ٲس وٕچھان، شاید کُنہِ ما یی کانٛہہ پوٗژا ہٮ۪تھ، کانٛہہ پردٕ ما یی ہٮ۪تھ، بہٕ ترٛاوٕ ہا سُہ پننِس یتھ رویہِ مُقدسس پٮ۪ٹھ، بہٕ ترٛاوٕ ہا یتھ سرِ مُقدسس پٮ۪ٹھ، مگر کانٛہہ اوس نہٕ پردٕ ہٮ۪تھ برٛونٛہہ کُن پکان۔ سٲری ٲسۍ تھلہِ تھلہِ وٕچھان، شیرِ خداے سٕنٛدِ کورِ، شیرِ خداے سٕنٛز کوٗر کیٛاہ کرِ وُنہِ؟ وۄنۍ توے ونان تاریخ، شاید ما آسہِ جناب زینب امہِ وِزِ پھیرمٕژ تتھ مقامس کُن، یتھ جایہِ حضرت عباس علیہ الصلوۃ والسلام آسہِ پیومُت۔ تِم چھِ فراتٕکۍ کنارٕ، توکُن ما آسہِ جناب زینب علیہ مکرمہ پھیرمٕژ؟ تٔمۍ ما آسہِ ووٚنمُت، اے علمدار بایہِ، ژےٚ کوتاہ تحفظ اوسُے میانہِ پردُک، ژےٚ کوتاہ احترام اوسُے پننہِ بیٚنہِ ہٕنٛدِ پردُک۔ ولہٕ وٕچھ، جناب زینب چھے از بے سر و سامٲنی ہٕنٛدِس عالمس منٛز، بے پردٕ ابن زیاد سٕنٛدِس دربارس منٛز، مےٚ چھُے نہٕ کانٛہہ پردٕ دِوان۔ کاش اکھ ژھیٚنمٕژ علمہِ ہُنٛد اکھ ٹُکرٕ واتناوہکھ مےٚ برونٛہہ کَنہِ، چٲنۍ بنت کرِ ہے یتھ بلوایہِ عامس منٛز پردٕ۔ وسيعلم الذين ظلموا أي منقلب ينقلبون۔ ألا لعنة الله على القوم الظالمين، ألا لعنة الله على القوم المنافقين۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر.